السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز بَناوو أسۍ گَنٛڈٕ تہٕ ماز ریسِپی۔ ییٚمہِ خٲطرٕ اَسہِ ماز نِمُت چھُ، تُہۍ وٕچھِو، یہِ چھُ اَسہِ اَصٕل پٲٹھۍ صاف کوٚرمُت ٹھنٛڈٕ آبہٕ سۭتۍ تہٕ ترٛاوُن أکِس پرٛیشَر کُکرَس منٛز۔ یہِ چھُ مگر گۄڈٕ پٮ۪وان اَصٕل پٲٹھۍ صاف کَرُن تہٕ ترٛاووس آبہٕ اوٚڑ جگ۔ بیٚیہِ ترٛاووس یِم ثوبوٗت مصالہٕ چھِ، یہِ ترٛاووس منٛز دالچیٖن، بیٚیہِ ترٛاووس أسۍ سَبٕز ٲلہٕ، بیٚیہِ بٕڈ ٲلہٕ، بیٚیہِ رۄنٛگ۔ تُہۍ ہیٚکِو زیادٕ مصالہٕ تہِ اَتھ ایڈ کٔرِتھ، اَسہِ ترٛوو نہٕ زیادٕ کِہیٖنۍ۔ بیٚیہِ ترٛاووس لیٚدرِ اَکھ چَمچہٕ، بیٚیہِ نوٗن، تہٕ رَلاوو اَصٕل پٲٹھۍ چَمچہٕ سۭتۍ، تاکہِ یہِ لیٚدٕر روزِ نہٕ أکسٕے جایہِ کِہیٖنۍ۔ تھاوُن ڈَکَن دِتھ 10-15 مِنٹَن، زٕ ترٛےٚ سِٹیٖم دِتھ اَتھ۔ تُہۍ وٕچھِو، یہِ چھُ اَصٕل پٲٹھۍ سیوٚنمُت۔ تَمہِ پَتہٕ نیوٗ اَسہِ أکِس بانَس منٛز تیٖل تہٕ یہِ گرم کٔرِتھ ترٛاوو أسۍ اَتھ زیُر اَکھ چَمچہٕ، مگر یہِ چھُ اَتھَس پٮ۪ٹھ اَصٕل پٲٹھۍ موٗرُن۔ تَمہِ پَتہٕ ترٛٲے مےٚ اَتھ گَنٛڈٕ ژور۔ یِم چھِنہٕ زیادٕ ویٚٹھۍ نِکراوٕنۍ کِہیٖنۍ، زیادٕ زٲوِلۍ، میٖڈیَم سایِز۔ تہٕ یِم کَروکھ فرٛاے۔ یِم چھِنہٕ زیادٕ ڈیٖپ فرٛاے کَرٕنۍ کِہیٖنۍ۔ تہٕ وۄنۍ ترٛاووکھ یہِ ماز اَتھ منٛز چھٲنِتھ، رَسہٕ وَرٲے ترٛاوو أسۍ یہِ اَتھ منٛز۔ گَنٛڈٕ کٔرۍ نہٕ أسۍ تَوَے زیادٕ ڈیٖپ فرٛاے کِہیٖنۍ، کیٛازِکہِ ییٚلہِ أسۍ مازَس دِمو تٔلیُن، یِم دَزہَن تیٚلہِ۔ تَوَے کٔرۍ مےٚ یِم کَمٕے فرٛاے، کہِ ییٚلہِ مازَس لَگہِ تٔلیُن، أتۍ لَگہِ اَپٲری یِمَن تہِ، یِم دَزَن نہٕ کِہیٖنۍ۔ تُہۍ وٕچھِو، اَتھ تہِ دِمو أسۍ تٔلیُن اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو، یہِ چھُ گوٚمُت اَصٕل پٲٹھۍ فرٛاے۔ اَتھ چھِ آمٕتۍ برٛاوُن سپاٹٕس تھوڑا۔ وۄنۍ ترٛاووس أسۍ جِنجَر گارلِک پیسٹ۔ یہِ تہِ رَلاوُن اَتھ سۭتۍ اَصٕل پٲٹھۍ، تاکہِ اَمیُک مُشُک روزِ نہٕ اَتھ کِہیٖنۍ۔ وۄنۍ ترٛاووس یہِ مصالہٕ۔ مرژٕوانٛگَن، بیٚیہِ لیٚدرِ اوٚڑ چَمچہٕ، بیٚیہِ چھِ مِکسٕڈ مصالہٕ، بیٚیہِ بٲدیان۔ لیٚدٕر ترٛٲو اَتھ کَمٕے اَسہِ اَتَتھ، کیٛازِکہِ اَسہِ چھِ اَتھ آلریڈی گۄڈٕنٮ۪تھٕے لیٚدٕر ترٛٲومٕژ۔ نوٗن تہِ ترٛوومُت، نوٗن چھُ وٕچھُن گۄڈٕ کوٗتاہ آسہِ اَتھ، تَمہِ پَتہٕ چھُ اَسہِ ترٛاوُن۔ وۄنۍ ترٛاووس یہِ سٹاک منٛز، ماز رَس ترٛاوو أسۍ اَتھ منٛز، کَرون یہِ تہِ اَصٕل پٲٹھۍ مِکٕس۔ مصالہٕ گژھن اَصٕل پٲٹھۍ رَلٕنۍ اَتھ سۭتۍ، مازَس سۭتۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ نوٗن، اوٚڑ چَمچہٕ ترٛاوو اَسہِ اَتھ بیٚیہِ، کیٛازِکہِ اَسہِ باسیٛو اَتھ کَم، تَوَے۔ وۄنۍ ترٛاووس أسۍ یُس میتھ چھِ، سُہ ترٛاووس موٗرِتھ منٛز تہٕ کَرون مِکٕس اَصٕل پٲٹھۍ۔ وۄنۍ تھاوُن یہِ ڈَکَن دِتھ 10-15 مِنٹَن، یُتھ یہِ مازَس منٛز اَسہِ مصالُک شوٚر چھُ، یہِ اَژِ مازَس منٛز تہٕ یہِ گژھِ واریاہ زیادٕ ٹیسٹی چھُ یہِ بَنان یِتھ کٔنۍ۔ تُہۍ وٕچھِو، یہِ چھُ گوٚمُت تیار اَصٕل پٲٹھۍ۔ وۄنۍ کَرُن یہِ سٔرٕو۔ اُمید چھِ کہِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ۔ بہٕ کَرٕ بیٚیہِ مُلاقات بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتام اللہ حافظ۔